میرے نبی کو معراج کے لیے براق سجایا گیا۔ میون نبی دپان، بہٕ کھسہٕ نہٕ، اے جبریل، بہٕ کھسہٕ نہٕ۔ نبی کیازِ کھسکھ نہٕ؟ سٲرٕے کائنات ہے چانے خٲطرٕ از سجاونہٕ آیہِ، ژٕ کیازِ کھسکھ نہٕ؟ دوٚپُن، میری امت کا کیا بنے گا؟ میری امت کا کیا بنے گا؟ بہٕ کھسہٕ نہٕ۔ اے جبریل، میٲنِس ربس ون گۄڈٕنیتھ، میانہِ امتُک کیٛاہ معاملہ چھُ؟ دوٚپُس پروردگارن، میرے جبریل، میٲنِس نبیس دپ، آج تم میرے مہمان ہو۔ سبحان اللہ۔ ارے دیوانو، مدینہ کی طرف جاؤ، مکہ کی طرف تصور میں جاؤ۔ مسجد حرام ہے، خانہ کعبہ ہے، براق سجا ہوا ہے، 70,000 فرشتے چھِ۔ جبریل چھُ لاکمہِ تھپھ کٔرِتھ۔ سبحان اللہ۔ ارکب، ارکب یا رسول اللہ، ارکب، کھٔسِو حض۔ لا، أنا أركب، لا أركب، أنا لا أركب یا جبریل، بہٕ کھسہٕ نہٕ۔ ٹاٹھہِ نبی کیازِ؟ دوٚپُن، امت کا کیا بنے گا؟ اے میانہِ ربا، جبریل دپان، خدایا، یہِ نبی دپان، بہٕ کھسہٕ نہٕ، امتس کیٛاہ بنہِ؟ دوٚپنس، جبریل علیہ السلام، میٲنِس نبی علیہ السلامس ون، تو رب کہتا ہے، تو آج میرا مہمان ہے، آج تیری ہر مرضی پوری ہوگی۔ سبحان اللہ۔ کے بارے میں تجھے پریشان نہ کیا جائے گا، جو تیری مرضی ہوگی وہی کیا جائے گا۔